مدثر عزیز، ہاں، میں اسے مبارکباد دے رہا ہوں۔ کوئی مانے یا نہ مانے، ایک بات ہے۔ یُس جوان تُہۍ وٕچھُن بیٚچھان، أمِس چھُنہٕ جٲیِز دیُن کِہیٖنۍ۔ یُس جوان نریو زنگو آسہِ، کٲم کرُن لایق آسہِ، تُہۍ چھا میٲنۍ کتھ سمجھان؟ أمِس چھُنہٕ جٲیِز دیُن کِہیٖنۍ۔ کیازِ اکھ جوان آو در خدمت آقایہِ، پر سا بڑِ، احمد مجتبیٰ، وُنۍ ونن پگاہ، ہے، یہِ چھُ زانان تٔتھۍ سۭتۍ۔ نہیں، نہیں، اس نے اچھی بات کہی۔ شاباش، اس نے، یۄس کتھ اصل آسہِ، سۄ گژھِ مانٕنۍ۔ یۄس کتھ غلط آسہِ، سۄ گژھِ ترٛاوٕنۍ۔ ایک بات اس نے اچھی کہی، اچھی کہی۔ اَسہِ چھِ رسیٖد بُک ہٮ۪تھ پھیران۔ اَسہِ چھِ رسیٖدس دِوان لُکن۔ کبھی آپ نے یہ تحقیق نہیں کیا؟ أسۍ چھِنہٕ تحقیٖق کران۔ دارالعلوم، تو جا، دارالعلوم، وہیں جا۔ ژٕ گژھ دارالعلومس منٛز، تتہِ کر تِمن مدد۔ یہاں جائز نہیں ہے۔ وٕچھِو کیازِ یِم چھِ سفیٖر یِوان بناونہٕ۔ کٔرِو کتھ، کیٛاہ چھِ یِوان؟ سفیٖر بناونہٕ، یہ بات صحیح ہے۔ بہٕ چھُس تس سراہنا کران، بہٕ چھُس تس ایپریسیشن کران، مبارک دِوان۔ اس نے ایک بات اچھی کہی۔ آو یہِ جوان در خدمت آقایہِ احمد مجتبیٰ محمد رسول۔ أمۍ کیٛاہ ووٚن؟ تَلہٕ حظ فی سبیل اللہ۔ تَلہٕ سا کر کتھ، شاباش، فی سبیل اللہ دیٖتو کینٛہہ۔ تاجدارن فرمونس، ہیو، ژٕ چھُکھ جوان، شاباش، ژٕ چھُکھ جوان، کتھ بوٗزِو، کتھ بوٗزِو سٲری، ژٕ چھُکھ جوان، حدیث بوٗزِو۔ دوٚپُن، تاجدار، مےٚ نہ حظ سہارے کانٛہہ۔ کٔرِو سبحان اللہ۔ مےٚ نہ حظ، فرموس، ادٕ یہِ کیٛاہ چھُ؟ دوٚپُن، یہِ حظ چھُ پیالہٕ اکھ۔ کٔرِو کتھ۔ کیٛاہ چھُ؟ ہتا ژےٚ گرِ گٲڑۍ تہِ چھے، بیٚیہِ چھُکھا بیٚچھان؟ ژےٚ گرِ دولت تہِ چھے، بیٚیہِ چھُکھا بیٚچھان؟ ژےٚ گرِ مکان تہِ چھے، بنگلہٕ تہِ، بیٚیہِ چھُکھا بیٚچھان؟ وَن قیامتٕکۍ دۄہ کُس جواب دِکھ پاک پروردگارس؟ أمِس صاحبس اوس نہٕ کِہیٖنۍ۔ فرمونس، وَن کیٛاہ چھُے میانہِ یارو؟ عرض کوٚر، یا رسول اللہ، تیز تیز، صلی اللہ، مےٚ حظ چھُ پیالہٕ اکھ۔ شاباش، کیٛاہ چھُ؟ اَمے سۭتۍ چھُس کھٮ۪وان تہٕ چٮ۪وان، اَمے سۭتۍ چھُس وضوٗ فرماوان۔ تاجدارن روٚٹ یہِ پیالہٕ دستِ مبارکس منٛز۔ کٔرِو سبحان اللہ۔ کیٛاہ اوس؟ یا کر کتھ، کیٛاہ اوس؟ پیالہٕ اوس۔ آج تو چوریاں ہو رہی ہیں۔ مجھے یہ سمجھ میں نہیں آ رہا ہے کہ یتھ معاشرس منٛز چھِنہٕ أسۍ تس عزتٕے دِوان یُس صحیح کتھ چھُ ونان۔ تس چھِنہٕ أسۍ عزتٕے دِوان۔ کیٛازِ حضوٗرن فرموو، سُہ معاشرس منٛز آسہِ تس عزت، لکھا ابن لکھا، یُس لُکو منٛز ساروی کھۄتہٕ ذلیل تریٖن آسہِ، یہِ یی لُکو منٛز ماننہٕ۔ أسۍ چھِنہٕ اصلس عزت کران کِہیٖنۍ۔ وۄنۍ یِہوٚے پیالہٕ چھُ، عرض کوٚرُن، یا رسول اللہ، تس پَر بَڑ درود۔ یِہوٚے پیالہٕ چھُ میانہِ تاجدارو۔ فرماوان نبی رحمتن روٚٹ یہِ پیالہٕ کتھ منٛز؟ شاباش، سایڈ ٹاک مہ کٔرِو، کتھ منٛز روٚٹُن؟ دستِ مبارکس منٛز۔ فرمووُکھ صاحب صٲبو، کُس یتھ پیالس مٔلۍ؟ اللہ اللہ۔ اتہِ گٔے واریاہ صاحب صٲب کھڑا۔ أکۍ ووٚن، بہٕ حظ دِمہٕ یوٗتاہ، بیٚکۍ ووٚن، بہٕ حظ دِمہٕ یوٗتاہ۔ مگر صاحبیو، تۄہہِ کیٛازِ دِتوٕ اتھ یوٗتاہ؟ تۄہہِ کیٛازِ دِتوٕ یوٗتاہ؟ دوٚپُکھ، اسہِ چھُنہٕ پیالس سۭتۍ غرض کینٛہہ، اسہِ چھُ یتھ سۭتۍ غرض، اتھ چھُ لوٚگمُت دستِ پاک تاجدارس۔ کمیُک؟ تُہۍ نے کتھٕے چھِو نہٕ کران۔ کمیُک؟ حضوٗر سُنٛد دستِ مبارک لوٚگ کتھ؟ پیالس۔ اتھ کیٛاہ بڑیو؟ ویلیو۔ اتھ کیٛاہ بڑیو؟ عزت۔ اتھ کیٛاہ بڑیو؟ نسبت۔ از کیٛاہ ونان؟ ہے وۄتھ مولوی صٲبا، ہے تُہۍ چھِوا درگاہ گژھان؟ ہے تتہِ کیٛاہ چھُ؟ ہے گٔیے تہٕ گٔے کیٛاہ؟ تتہِ حظ چھُ نبی سُنٛد موے۔ صحابی چھِ قدر کران کتھ؟ تُہۍ نہٕ کتھ ونان، کتھ کٔرِو کتھ۔ تتھ پیالس، یتھ دستِ پاک لوٚگ تاجدار سُنٛد۔ از چھُ مولوی صٲب دپان، یہاں یہ شرک پھیلاتے ہیں، اور شرک تم کر رہے ہو۔ تمہیں حضور صلی اللہ علیہ وسلم کی محبت نہیں ہے، تۄہہِ چھُنہٕ تاجدار سُنٛد محبت دِلس منٛز۔ حضور سٕنٛدٮ۪ن چیٖزن کٔرِو تُہۍ قدر، حضور سٕنٛدٮ۪ن تبرکاتن کٔرِو تُہۍ قدر۔ فرمان پیالس کیٛاہ لوٚگ؟ ؤنِو بڑٕ، دستِ پاک۔ عثمان غنی گوٚو کھڑا، دوٚپُن، بہٕ حظ دِمہٕ یوٗتاہ۔ یہِ یوٚتُک کٔمۍ؟ عثمان غنی رضی اللہ تعالیٰ عنہ۔ تاجدارن فرموس، ہتہٕ سا یِم چھی کینٛہہ درہم أمِس جوانس۔ شاباش، کٔمِس؟ یُس جوان کیٛاہ اوس؟ بھیٖک منٛگان، گژھان اوس۔ فرموس، یِم چھی کینٛہہ درہم، گژھ بازرٕ اَن تبر۔ شاباش، کیٛاہ اَن؟ یہِ گوٚو تٔمۍ کیٛاہ أنۍ؟ یا ؤنِو بڑِ بڑِ، کیٛاہ أنِن؟ ییٚلہِ تبر أنِن، دَن کوٚر پانے رسوٗلِ خۄدایَن۔ صلی اللہ علیہ وسلم۔ فرموس، گژھ وۄنۍ کھس یتھ جنگلس منٛز۔ شاباش، کیٛاہ کھس؟ کُلۍ ووٚننس نہٕ ژٹٕنۍ کینٛہہ۔ ہاے، ہاے، ہاے۔ فرموس، یِمن کُلٮ۪ن ہٕنٛز لنجہِ ہےٚ۔ شاباش، کیٛاہ ہےٚ؟ پتہٕ کن مدیٖنہٕ چہِ منڈی منٛز۔ أمۍ کوٚر یِہوٚے کار، أمۍ کوٚر یِہوٚے کاربار۔ ہیٚچھنونس کٔمۍ؟ نہ، کتھ کر بڑِ بڑِ، کٔمۍ ہیٚچھنونس؟ تاجدارن۔ أمۍ کوٚر یِہوٚے کاربار۔ شاباش، کیٛاہ کوٚرُن؟ یہِ آو، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، از حض چھِ مےٚ برکت۔ شاباش، از چھِ مےٚ، یہِ کٔمۍ فرمونس؟ تُہۍ نَے کَتھٕے چھِو نہٕ کران، کٔمۍ فرمونس؟ نبی رحمتن۔ پر سا بڑِ بڑِ۔ سُہ اوس، وَن تَس جوانس کیٛاہ وَنکھ؟ یہِ چرس آسہِ مۄکلیومُت تہٕ دۄہس آسہِ بیچھان۔ بہٕ چھُس کھوژان کٲنٛسہِ خۄدایس وَرٲے۔ وَن تَس جوانس کیٛاہ وَنکھ؟ وَن تَس بُزرگس کیٛاہ وَنکھ؟ ییٚمِس یہِ عادت چھُ بنیومُت کَمیُک؟ تہٕ شاباش، کَمیُک؟ بیچھنُک۔ وَن تَس مولویَس کیٛاہ وَنکھ؟ وۄنۍ اَتھ منٛز پھسے سٲری۔ اَتھ منٛز پھسے نہٕ جوانٕے یوت، اَتھ منٛز پھسے مولوی تہِ۔ وَن تَس مولویَس کیٛاہ وَنکھ؟ دارالعلوم رحمت عالم چھُ ییٚتہِ، مگر مولوی یا کٲنٛسہِ مولویَن دارالعلوم کہِ ناوٕ چھپٲیِن ژوٗرِ ژوٗرِ رسیٖد۔ شاباش، کیٛاہ چھپٲیِن؟ دارالعلومن پتہٕ ژوٗرِ ژوٗرِ چھپٲیِن رسیٖد تہٕ یِمن پٮ۪ٹھ کٔرِن کلیکشن، یِمن پٮ۪ٹھ کٔرِن فنڈنگ، یِمن پٮ۪ٹھ کٔرِن پونٛسہٕ حٲصِل۔ وَنان أمِس کیٛاہ وَنان؟ أمۍ ییٚلہِ نہٕ محنتٕے کٔر، آز چھِ وٕنکیٚنَس وَنان سہل کار چھُ کیٛاہ؟ بیٚچھُن۔ یِمَن کٔرِو بین۔ یِمَن جوانَن مہٕ دِیِو، یِمَن اَتھِ مہٕ دِیِو پونٛسہٕ، یِم چھِو ضایع گژھان۔ شاباش، یِم چھِو عرضا کرنا ہے، وَن سخیا، مالدارا۔ اہن حض، چانہِ رضا خٲطرٕ۔ رۄب دوٚپٮ۪س، ہے، اَپُز یارا، ژےٚ نہ ٲسٕے نہٕ میٛٲنۍ رضا۔ فرشتو پیاران کتھ چھُ یہِ نیُن جہنمس۔ کٔژ گٔے جہنمس؟ مگر اتہِ کر ژٕ یاد، اللہ اللہ، مالدار خاتوٗن، شاباش، کٔرِو کتھ تیز تیز، کُس؟ مالدار حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا، ام المومنین، مومنن ہٕنٛز موج کۄس؟ تہٕ بڑِ پہن ونو، حضرت خدیجۃ، یتھ نبی تعریف کرِ صلی اللہ علیہ وسلم، خدیجۃ الکبریٰ سٕنٛدٮ۪ن زُلفن ہٕنٛز تعریف۔ اللہ اللہ۔ حضورو فرموو، آسیہ، کاش اگر اس وقت خدیجہ ہوتی، کاش اگر خدیجۃ الکبریٰ آسے، میں اسی کو بلاتا، بہٕ بُلاوان سۄے۔ یہِ گٔے سۄ خدیجۃ الکبریٰ، پٔرِو بڑِ، رضی اللہ تعالیٰ عنہا۔ ژٕ چھُکھ نہٕ لُکن منٛز یہِ بیان۔